رَٹ حظ، کھےٚ حظ سٲرٕے دیگٕے کھےٚ حظ۔ سیُن کُس اَنہِ؟ سیُن کُس اَنہِ؟ بہٕ کھٮ۪مہٕ یِتھَے پٲٹھۍ، یِتھَے پٲٹھۍ کھٮ۪مہٕ، یِتھَے پٲٹھۍ۔ کُس بَلاے پوشراو مےٚ خۄجہِ صٲبُن ییٚتہِ؟ हंसी से भरे वीडियोस, ड्रामास, डांस, मस्ती, म्यूजिक, एंटरटेनमेंट और कॉमेडी से भरा कश्मीर का अपना यूट्यूब चैनल रफियाबाद राउंडर्स। Subscribe now. بہٕ کَرے فون أمِس ڈاکٹر عادل ہلال شیخ صٲبَس۔ سُنٛد نمبر چھُنہ ییٚتی؟ کَرے فون أمِس۔ ہیلو۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو حظ ڈاکٹر عادل ہلال صٲب؟ آ، بے شک، بہٕ چھُس عادل ہلال صٲب۔ آ، ؤنِو حظ۔ تۄہہِ حظ اوسوٕ کھولمُت سوشل میٖڈیاہَس پٮ۪ٹھ یہِ، کیٛاہ وَنان، میٛٲنِس بَچَس چھِ پرٛابلِم، أمِس چھِ کِڈنی ہٕنٛز ضوٚرَتھ۔ بے شک، مےٚ اوس کھولمُت سوشل میٖڈیاہَس کہِ بَچَس چھِ مےٚ کِڈنی پرٛابلِم، اگر مےٚ دِیہِ تٔمِس کانٛہہ، اَہَن حظ، آ۔ تٔمِس دِمہٕ ہا بہٕ 10 لَچھ رۄپیہِ انعام تہٕ بیٚیہِ دِمہٕ ہَس گورمٮ۪نٛٹ جاب۔ ٹھیٖک حظ چھُ، بہٕ حظ چھُس تیار اَتھ پٮ۪ٹھ، مطلب، بہٕ دِمہٕ تٔمِس کِڈنی حظ۔ اچھا، ژٕ کیٛازِ حظ، ژٕ کیٛازِ چھُکھ یَژھان کِڈنی دیُن؟ مےٚ حظ چھِ ضروٗرت وٕنکیٚنَس، تَوَے حظ۔ اچھا، وَلہٕ کینٛہہ چھُنہٕ پَرواے، ژٕ وات میٛٲنِس کِلنِکَس پٮ۪ٹھ، تٔتی کَرو أسۍ کَتھ۔ کِلنِک کَتہِ حظ چھُ؟ کِلنِک چھِ یہِ رُہامہ، رُہامہ پٮ۪ٹھ، رُہامہ کِلنِک چھِ ژےٚ واتُن۔ ٹھیٖک حظ، ٹھیٖک حظ۔ ہاسپِٹَلَس اَپوزِٹ چھِ یہِ۔ اَہَن حظ۔ ژٕ وات یَتھ جایہِ کہِ أسۍ کَرو پَتہٕ أتی کَتھ، بیٚیہِ کینٛہہ فارملٹی ما آسہِ، سُہ کَرو تٔتی أسۍ۔ اَدٕ حظ، ٹھیٖک حظ چھُ، اَدٕ حظ، ٹھیٖک حظ چھُ۔ ٹھیٖک چھُ، ٹھیٖک چھُ۔ اَدٕ حظ، السلام علیکُم۔ بہٕ وۄتھٕ وٕنکیٚنَس، بہٕ کَرٕ کٲم، وٕنکیٚنَس چھُ فٲیدٕ، وٕنکیٚنَس مِلہِ نوکری تہٕ بیٚیہِ ہٮ۪کہٕ بہٕ پَنٕنۍ روزی جان تہِ واپَس زیٖنِتھ۔ بہٕ بدلاوٕ یہِ پَلو، بہٕ نیرٕ اوٗرۍ، بہٕ آے مےٚ أکِس کِلنِک پٮ۪ٹھ پھیٖرِتھ، بہٕ نیرٕ، بہٕ بدلاوٕ یہِ پَلو۔ ہتا گوٚبریا۔ او بابا۔ ژٕ کوٚت ہیوٗ درٛاوُکھ؟ کینٛہہ نہ، بہٕ گژھٕ ہا یور فارم بَرنہِ بارہمولہ۔ ژےٚ چھُے آز سَکھ کیٛاہ تام سوٗٹھا لوگمُت۔ کینٛہہ نہ، مےٚ لاجے اَپَر، بیٚیہِ لاجَم ٹرٛوزَر۔ ژٕ نہ اوسُکھ نہٕ زانٛہہ، ژٕ اوسُکھ ژھیٚنمٕتۍ پَلو نِوان لٲگِتھ، گژھُن کوٚت چھُے؟ فارم بَرنہِ چھُم گژھُن بارہمولہ۔ اچھا، فارم بَرنہِ؟ اَوَے۔ مےٚ وَن تَے کَتھا، مےٚ نہ چھُنہٕ دُکانَس سامان، نہ چھِ پونٛسہٕ کانٛہہ چَندَس۔ وَلہٕ کینٛہہ نہ چھُنہٕ، بہٕ یِمہٕ نا اورَے، مگر مےٚ اَکھ چیٖز ہیٚکہِ گٔژھِتھ، مےٚ پھٕٹہِ راتھ توٗرۍ۔ بیٚکہِ دۄہ راتھ کیٛازِ پھٕٹہِ؟ بِزٲتی چھُ مےٚ دوستَس، تٔمِس چھُ یور بابا ریٖشی، تِمَن چھِ تَتہِ کَٹھ۔ عارفَس، عارفَس؟ آ۔ وَلہٕ کینٛہہ نہ چھُنہٕ پَرواے، مگر ہٮ۪س سانٕے گٔژھۍ زِ۔ تیٚلہِ یِمَے بہٕ صُبحٲے تَپٲری، بہٕ اَنہٕ یَپٲری سامان نٮ۪صفہٕ۔ ٹھیٖک چھُ بابا، ہٮ۪س سان گٔژھۍ زِ۔ اَدٕ ٹھیٖک۔ خۄداے میون کٔرِنَے کامیاب، ژےٚ تہِ بٔرِتھ فارم ساسا، ژٕ لوگُکھ نہٕ کُنہِ منٛز۔ خۄدا صٲبَس تام آسان، وۄنۍ کیٛاہ کَروس گوٚبریا، ژٕ مہ ہیٚزِ ٹٮ۪نشَن کینٛہہ، ژےٚ چھُے وۄنۍ مول زِندَے۔ وَلہٕ ٹھیٖک ہے، اَدٕ۔ وَلہٕ گوٚبریا، نیر اَدٕ، کینٛہہ پریشٲنی ہیٚزِ نہٕ کینٛہہ، بوٗزتھا؟ اَدٕ، اَدٕ۔ اَدٕ کیٛاہ۔ بہٕ نیرے وۄنۍ، مےٚ باسان۔ بہٕ نیرے وۄنۍ، ہاں؟ آز کیٛاہ سا نیوٕز چھِ آمٕژ ییٚتہِ؟ یہِ کَس کِڈنی چھِ گٔمٕژ؟ اوہ ہو ہو، کَتھ چھِ کِڈنی ضروٗرت؟ ڈاکٹر عادل ہلال کا کہنا ہے کہ میرے بیٹے کی۔ ہتو أزکِس زمانس منٛز کُس دِیہِ چٲنِس کٔٹِس کِڈنی؟ ییٚتہِ چھِنہٕ زنان۔ دِیہِ زَنان کانٛہہ۔ ہتے کُس دِیَس؟ ہتے کیٛازِ حظ ہٮ۪کَس نہٕ دِتھ؟ کُس دِیَس؟ أڑۍ حظ چھِ آسان تِتھۍ تہِ، تِم حظ چھِ تہِ کران ڈونیٹ پَنٕنۍ کِڈنی۔ ییٚلہِ کَرٮ۪س تیٚلہِ نیرِ ییٚتی سوشل میٖڈیاہَس پٮ۪ٹھ کھسہِ۔ اہن حظ، آ۔ یہِ چھُ فِلحال بِچور ژھانٛڈان دِیَس ما کانٛہہ۔ ہتے دِیَس کُس؟ ژٕ وَن تہٕ مےٚ گۄڈٕ، ژٕ کوٚرتھا بَتہٕ تیار؟ اہن حظ، آ، بَتہٕ حظ چھُ مےٚ لٔج تیار۔ بۄچھِ لٔجِم، بۄچھِ سَخ بۄچھِ لٔجِم۔ ٹھیٖک حظ چھُ، بیٚہہ حظ ژٕ پَتھر تہٕ بہٕ اَنہٕ بَتہٕ۔ آ، اَن بَتہٕ جلدی۔ بیٚہہ حظ پَتھر۔ اے، بہٕ چھُس کھڑا بیٚہوان۔ ہَتہٕ حظ ڈاکٹر صٲب، کھیٚو حظ بَتہٕ۔ یہِ کیٛاہ ووٚنُتھ؟ یہِ حظ چھِ بَتہٕ۔ بہٕ حظ چھُس ییٚتہِ یِوان، یہِ بہٕ کیٛاہ کھٮ۪مہٕ یہِ؟ بہٕ چھُس ییٚتی دَہ کھٮ۪وان۔ اَدٕ حظ ٹھیٖک حظ چھُ، بہٕ حظ اَنہٕ ییٚکیٛاہ۔ اَن جلدی۔ اَن چھا بَتہٕ پاوا، گگر چھِ ییٚتہِ ہیوٚن یہِ بَتہٕ۔ رَٹ حظ، کھےٚ حظ سٲرٕے دیگٕے کھےٚ حظ۔ سیُن کُس اَنہِ؟ سیُن کُس اَنہِ؟ بہٕ کھٮ۪مہٕ یِتھَے پٲٹھۍ، یِتھَے پٲٹھۍ کھٮ۪مہٕ، یِتھَے پٲٹھۍ۔ کُس بَلاے پوشراو مےٚ خۄجہِ صٲبُن ییٚتہِ؟ خبر کَس بَلاے مٲلۍ سُنٛد مول تہِ چھُ یُتھُے۔ مٲلۍ تہِ آسہِ اَمہِ وقتہٕ یِتھُے۔ ژٕ وٕچھ سیُن نہٕ کُنے، بَتہٕ دیگ ترٛاوُن مےٚ یِتھَے پٲٹھۍ بٕتھِ کَنۍ۔ بہٕ کھٮ۪مَے، مےٚ باسان یِتھَے پٲٹھۍ، بہٕ اَنَے پانَے سیُن کٔڑِتھ۔ پاگل زٔنۍ پوشراو مےٚ خۄجہِ صٲبُن۔ یہِ چھُنہٕ مےٚ ییٚتہِ کَران، ڈاکٹر صٲب ٲسۍ کران۔ آصف صٲب اوس مےٚ تیوٗت یہِ محبت کران، خۄدایا، میٲنِس یَتھ قٕسمَتَس کیٛاہ گوٚو؟ مےٚ اوس وَنان پَتہٕ۔ محبت کرُن چھا گۄناہ بال یارو، محبت کرُن چھا۔ ژےٚ ووٚنُتھ راتھ مےٚ چھُ گژھُن دوستن سۭتۍ، تِمن چھِ کیٛاہ تام نیاز۔ اَوا، مےٚ ووٚن۔ ژےٚ کُس حالتہ چھی یہِ پانس کٔرمٕژ؟ کینٛہہ نہ، مےٚ چھِ بِذٲتی تھوڑا اِنفیکشن گٔمٕژ، پتہٕ گٔیَس بہٕ ڈاکٹر نِش، آیَم عارف سۭتۍ، پتہٕ اوٚن اَپٲری دوا۔ ڈاکٹرس ہوتا پان؟ اَوے، بیٚیہِ چھِ مےٚ ژےٚ سۭتۍ کَتھ اَکھ کَرٕنۍ۔ آ، وَن لَگیا، کیٛاہ چھُے وَن؟ بہٕ لوٚگسَے یہِ نوکری آرڈر ووت مےٚ۔ نوکری آرڈر ووت یا؟ اَوا، اَدٕ کیٛاہ؟ اَے خۄداے میٛانہِ، ووٚنمَے روٗد زُو پَنُن۔ میٛانہِ ہر نٮ۪مازِ ہُنٛد دُعا چھُ یِہوٚے اوس میون ہر نٮ۪مازِ ہُنٛد دُعا، ژٕ گژھِ ہاکھ نوکری لَگُن۔ اوس مےٚ چون دُعا یہِ، تَوَے مےٚ چھِ یہِ بٔڑ خواہِش، ژٕ وٕچھ ہا بہٕ دروازٕ نیران نیران کوٹ پینٹ لٲگِتھ۔ وَلہٕ بہٕ گژھٕ نا ٹھیٖک، بہٕ نیرٕ وارٕ کارٕ نیرٕ بہٕ۔ وَلہٕ کینٛہہ نہ چھُنہٕ گوٚبرا، میون اللہ تعالیٰ کٔری ژےٚ جلدی ٹھیٖک۔ یہِ اوس بٔڑ بار خواہِش۔ السلام علیکُم۔ وعلیکُم السلام۔ پوٚز کَتہِ حظ روزان؟ تُہۍ زٲنِو نہٕ مےٚ شاید کینٛہہ۔ نہ حظ نہ، بہٕ نہ حظ زانمو نہٕ کینٛہہ۔ بہٕ چھُس روزان رَمہِ، مےٚ چھِ بوٚڑ بار کِلنِک، بہٕ چھُس ڈاکٹر۔ اچھا ڈاکٹر، تۄہہِ کوٚرنو حظ أمی میٲنۍ بَچَن حظ فون؟ أمی کوٚر مےٚ اوترٕ فون۔ مےٚ حظ چھِ بٔڑ بار خواہِش، بہٕ وٕچھِ ہا یہِ پَنُن یہِ نیٚچوٗ حظ گۄڈٕنِچ لَٹہِ، مطلب ڈیوٹی حظ نیران۔ یہِ حظ چھِ بٮ۪مار۔ پَتہ۔ مطلب کیٛاہ حظ چون؟ مےٚ چھِ کٔٹِس کِڈنی خراب۔ اچھا۔ مےٚ دِژے اوترٕ سوشل میٖڈیاہَس پٮ۪ٹھ دٔرِتھ فوٹو۔ ٹھیٖک حظ۔ یُس أمِس کِڈنی دی، بہٕ دِمہٕ تٔمِس نوکری۔ اچھا۔ مےٚ کوٚر واریاہ فون، مگر تِمَن ہٕنٛدۍ مالٮ۪ن دیُت نہٕ مےٚ ساتھ کِہیٖنۍ حظ۔ اَتھ گژھِ مٲلۍ سُنٛد ساین آسُن۔ برابر حظ۔ کٲنٛسہِ چھِنہٕ سہل کِڈنی کَڑٕنۍ کِہیٖنۍ حظ۔ کِہیٖنۍ نہٕ۔ وۄنۍ کوٚر مےٚ أمۍ فون، دوٚپُن، مےٚ چھِ یِتھ کٔنۍ پرٛابلِم، مےٚ چھِ گَرِ بیٚنہِ ترٛےٚ، مےٚ چھِ تِم نَکھٕ والٕنۍ۔ اچھا۔ بہٕ کَرٕ کٲم، بہٕ دِمے ژےٚ کِڈنی، مےٚ دِ نوکری۔ اچھا۔ مےٚ دوٚپُس، ٹھیٖک چھُ، بہٕ دِمے ژےٚ۔ مےٚ کَرناوُن مول کَتھ۔ ٹھیٖک حظ۔ أمۍ دوٚپ، مےٚ چھُنہٕ مول۔ ہتا گوٚبریا، پٮ۪وان میٲنِس قٕسمَتَس تاوَن گوٚبریا۔ گۄڈٕ بوز اَکھ کَتھ۔ ژٕ کُس کَتھا چھی یہِ کٔرمٕژ؟ ژےٚ مول زِندَے اوسُے گۄڈٕ بوز اَکھ کَتھ۔ آ، ؤنِو حظ۔ یہِ چھُنہٕ بٮ۪مار وٮ۪مار کِہیٖنۍ حظ۔ أمِس چھِ مےٚ کِڈنی اَکھ کٔڑمٕژ۔ ہتا گوٚبریا، کیٛاہ گاوَن میٲنِس قٕسمَتَس، ژٕ کٕے تہٕ نا أمۍ حظ کٕنے نہٕ یہِ میانہِ باپَتھ کینٛہہ۔ یہِ حظ چھِ کَران محبت تٔمِس کورِ سۭتۍ حظ۔ تٔمۍ سٕنٛدۍ مٲلۍ حظ چھُس ووٚنمُت، مےٚ گژھِ آسُن یہِ مُلٲزِم حظ۔ گۄڈٕ بوز اَکھ کَتھ، أمۍ چھُ بوٚڑ بار دھوکہٕ دیُتمُت ژےٚ تہِ، بیٚیہِ دیُتُن مےٚ تہِ۔ ہتا گوٚبریا، ژٕ کُس تاوَن چورُتھ میٲنِس یَتھ قٕسمَتَس؟ گۄڈٕ بوز حظ یوکُن۔ وَن حظ۔ بہٕ یِمہٕ ہا نہٕ یور کینٛہہ۔ اچھا۔ یہِ لوٚگ نوکری۔ مےٚ دوٚپ، أمِس نِش چھُ ضروٗری گژھُن، یہِ ہیوٚک نہٕ یِتھ کِہیٖنۍ۔ أمِس دوٚپ، ہتا پیوٚو حظ تاوَن اَتھ نوکری، مےٚ کیٛاہ حظ اوس کَرُن اَتھ نوکری؟ اے گوٚبریا، یہِ چھِ فایل، یَتھ ژےٚ ساین کٔرِتھ، توٗرۍ یی زِ سۭتۍ پٮ۪ٹھ یی زِ ڈیوٹی۔ ہتا گوٚبریا، ژٕ گۄڈٕ کُس اولاد چھُکھ ژٕ، مٲلِس تہِ دیُتُتھ دھوکہٕ تہٕ ڈاکٹرس تہِ دیُتُتھ دھوکہٕ۔ گوٚبریا، اَمے باپَتھ پالیومُت مےٚ ژٕ گوٚبریا۔ کِنہٕ ژےٚ کیٛاہ گوٚو، ژٕ کوٚرُتھ میٛانٮ۪ن ارمانَن ژوٗر۔ مےٚ کیٛاہ اوس اَتھ نوکری کَرُن؟ گوٚبریا، چانہِ وغٲر چھَنہٕ مےٚ کٲنٛسہِ سہارَے۔ وَتھ گوٚبریا، ژٕ اَنیٛامُتھ بہٕ تٔمِس خۄجَس نِش، بہٕ دَپہٕ، وٕچھ أمۍ کیٛاہ کوٚر چانہِ کورِ ہِنٛدِ باپَتھ۔ وَتھ گوٚبریا۔ عادلہ، وَن حظ۔ گۄڈٕ بوز اَکھ کَتھ۔ وَن حظ۔ آز چھُس بہٕ روزِ جانَس کَمرَس منٛز بِہِتھ، کُس سکوٗن چھُ ییٚتہِ۔ اَہَن حظ۔ اوترٕ ٲس ساس عیادَس، آز چھُس بہٕ۔ اَہَن حظ۔ کوٗر تہِ وٲجِم نا، شُکُر خۄدایَس کُن، کیٛازِ کوٗر تہِ چھِنہٕ سہل نَکھٕ آسان والٕنۍ کینٛہہ نہٕ۔ پَگاہ اوس تۄہہِ سٔتمِس پٮ۪ٹھ گژھُن، وۄنۍ نِمہٕ ہا بہٕ ژٕ، مگر ژےٚ چھی مَل کَلہٕ پیٚٹھۍ۔ ہے، مےٚ حظ کوٚر راتھ سرٛان، مےٚ أنۍ راتھ صابہِ چَٹھۍ۔ کوٚرتھا سرٛان؟ اَہَن حظ۔ برتا گوٚو ٹھانہِ، ژٕ وٕچھ یہِ کُس؟ أکہِ بہٕ حظ دِمَے نظر۔ جلدی جلدی نظر۔ أکہِ بہٕ حظ دِمَے۔ اگر ہوٗنۍ آسن، تیٚلہِ کٔرۍزٮ۪کھ لار۔ ہے، خۄجہِ صٲب، کٕم تۄہہِ پٔژھۍ حظ چھِ آمٕتۍ نیٚبرٕ کَنۍ۔ پٔژھۍ ہا؟ اَہَن حظ۔ دَپ، بہٕ چھُس مےٚ ہیٚرِ لابی منٛز بِہِتھ، ؤلِو یوٗرۍ۔ أکہِ بہٕ حظ وَنہٕ۔ السلام علیکم۔ وعلیکم السلام۔ أسۍ ہٮ۪کو حظ بِہِتھ؟ مےٚ حظ چھِ بٔڑ خواہِش، بہٕ وٕچھِ ہا مرنہٕ برٛونٛہہ یہِ۔ مےٚ حظ کوٚر راتھ سرٛان، مےٚ حظ آسہِ راتھ سرٛان؟ ترٛےٚ صابہِ چَٹھۍ۔ اچھا، اچھا۔ أمی کوٚر مےٚ اوترٕ فون، آ۔ اوترٕ نہٕ، یہِ چھُنہٕ حظ بٮ۪مار۔ نہ، غلطی گوٚو۔ اوترٕ۔ عادلہ۔ وَن حظ۔